ہیٚکہِ نہٕ کٲنٛسہِ اسلام کہِ دٲیرٕ منٛز نٮ۪بر کٔڑِتھ۔ کوئی ٹھیکیدار نہیں ہے، کوئی اہل سنت والجماعت سے کسی کو باہر نہیں نکال سکتا ہے۔ ہم سب کل بھی مسلمان تھے، آج بھی مسلمان ہیں اور ہمیشہ مسلمان رہیں گے انشاءاللہ۔ کسی کو کوئی اسلام سے باہر نکالنے کی اتھارٹی نہیں ہے۔ فیصلہ مولوی کرنے والا نہیں ہے، کوئی عالم کرنے والا نہیں ہے، فیصلہ کرنے والا اللہ بزرگ برتر ہے۔ جس نے یہاں ایمان سیکھا ہوگا، جس نے یہاں ایمان کے مطابق اپنی زندگی بسر کی ہوگی، اسی کو وہاں کامیابی ملے گی۔ چاہے وہ پھر حنفی ہی کیوں نہ ہو، شافعی ہی کیوں نہ ہو، مالکی ہی کیوں نہ ہو، چاہے وہ اہل الحدیث اپنے آپ کو کہتا ہو، شافعی بھی مسلمان ہے، حنفی بھی مسلمان ہے، اہل الحدیث بھی مسلمان ہے۔ صرف دو چیزوں سے پرہیز کرنا لازمی اور ضروری ہے۔ پہلا چیز، شرک گژھِ نہٕ آسُن کینٛہہ۔ شرک گژھِ نہٕ آسُن۔ اگر شرک اوس، تیٚلہِ چھُ ربن کوٚرمُت اعلان، ومن یشرک باللہ فکأنما، ومن یشرک باللہ فقد حرم اللہ علیہ الجنہ ومأواہ النار وما للظالمین من انصار۔ یِمن ون، یُس شرک کران کران مےٚ کُن یِیہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ جنت تھوٚومُت حرام پروردگارن۔ شرکس کٔرِو قلہ قمع، شرکس کٔرِو بیخ کُنی، شرک مہٕ دِیِو پننٮ۪ن محلن منٛز کرنہٕ، پننٮ۪ن مسجدن منٛز کرنہٕ۔ پتہٕ تُہۍ حنفی چھِوا، شافعی چھِوا، مالکی چھِوا، یہ ضروری نہیں ہے کہ آپ کو جمعیت اہل الحدیث کا ممبر لازمی اور ضروری بننا ہے۔ ہم اس لیے یہاں پہ وعظ و تبلیغ کے لیے نہیں آئے کہ آپ کو ہم جمعیت اہل حدیث کے ساتھ منسلک کرنے پہ یہاں پہ وعظ و تبلیغ کرتے ہیں۔ ایسی کوئی بات نہ تھی، نہ ہے، نہ رہے گی۔ ہم صرف اسلام کی حق ادائیگی یہاں پہ کرنے کے لیے تشریف آور ہوئے ہیں۔ ہمیں کبھی یہ ذہن میں نہیں رہا ہے کہ سانہِ ذریعہ گژھِ پتہٕ کانٛہہ جمعیت اہل حدیثٕچ ممبرشپ ژٹُن۔ أسۍ ییٖتیٛاہ چھِ، بہت ہے، ہم جتنے ہیں، بہت ہے۔ اگر أسی آسہٕ ہاو ہاوٕنۍ لایق تہٕ باوٕنۍ لایق، اسہِ اوس نہٕ مزید ممبرشپ ژٹنٕچ ضروٗرت کینٛہہ۔ مگر آز چھنہٕ فرقہ کینٛہہ۔ ییٚلہِ اہل حدیث سٕنٛدٮ۪ن معاملاتن کُن تہِ چھِ نظر دِوان، سُہ تہِ چھُنہٕ الگ تھلگ نظرِ یِوان۔ اہل حدیث تہِ چھُ تیُتھُے معاملاتن منٛز یِتھۍ باقٕے نظرِ یِوان۔ مُمکِن چھُ باقیو منٛز ہیٚکہِ سانہِ کھۄتہٕ کانٛہہ اعلیٰ ٲسِتھ۔ أسۍ تہِ چھِنہٕ تیٖس مال خان زیادٕ کینٛہہ۔ اسہِ تہِ چھِ واریاہ خٲمی تہٕ کمزوری تہٕ نوتوٲنی۔ پنٕنۍ معاملات کٔرِو صحیح، پنُن اخلاق کٔرِو صحیح، پنُن کردار کٔرِو صحیح، پنُن گفتار کٔرِو صحیح، پنُن رفتار کٔرِو صحیح۔ بہٕ ونو، تیٖژ چھو خٲمی معاملاتن اندر، تیٖژ چھو خٲمی اخلاقیاتن اندر۔ اگر تِمن خٲمین یی پردٕ تھوٚد تُلنہٕ، تیٚلہِ ہیٚکِو نہٕ تُہۍ میون وعظ سماعت کٔرِتھ کینٛہہ۔ بہٕ چھُس تالہِ پٮ۪ٹھ کھۄرن تام گۄناہ گار۔ مےٚ چھُ منٛزٕ پنُن وجوٗد دِوان گوٲہی، ژٕ چھُکھ نہٕ وعظ پرنس قٲبِل کینٛہہ۔ مگر ییٚمۍ سفید لباس لوگ، یہ صرف رفع الیدین اور آمین بالجہر تک محدود نہیں رہنا چاہیے۔ اگر ہماری مسجدیں اس لیے الگ ہے کہ ہم رفع الیدین اور آمین بالجہر تک محدود رہے، پھر بقول شیخ الاسلام، بقول شیخ الاسلام علامہ ابن باز رحمۃ اللہ علیہ، اگر رفع الیدین تہٕ آمین بالجہر خٲطرٕ یوت مسجد الگ کڑِ، تیٚلہِ چھُنہٕ یہِ منہج سلف الصالحس خدمت۔ أسۍ گژھو پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ آسٕنۍ ہاوٕنۍ لایق تہٕ باوٕنۍ لایق۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا. وقال الله تعالى في مقام آخر: فمن زحزح عن النار وأدخل الجنة فقد فاز، وما الحياة الدنيا إلا متاع الغرور. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم ربنا لا تدع لنا ذنبا إلا غفرته، ولا عيبا إلا سترته، ولا مرضا إلا شفيته، ولا قرضا إلا أديته، ولا عمرا إلا باركته، ولا حاجة من حوائج الدنيا والآخرة يا قاضي الحاجات. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين، وأذل الشرك والمشركين، وأذل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اے ابن مسلم نورِ حق پھہلاو جہانس۔ اے ابن مسلم نور حق پھہلاو جہانس، پیغام محمد چھُ کیٛاہ وتھ باو جہانس۔ پیغام محمد چھُ کیٛاہ وتھ باو جہانس۔ گۄڈٕ پر سبق از درسگاہ شاہ مدینہ۔ گۄڈٕ پر سبق از درسگاہ شاہ مدینہ۔ پانس تہِ تی ہیٚچھ وتھ ہیٚچھناو جہانس۔ پانس تہِ تی ہیٚچھ وتھ ہیٚچھناو جہانس۔ پیغام محمد چھُ کیٛاہ وتھ باو جہانس۔ مشرق تہٕ مغرب زٲنراوُن فلسفہ اسلام۔ مشرق تہٕ مغرب زٲنراوُن فلسفہ اسلام۔ یِم داغ ازمن ہٕنٛدِ بٕتھِس نہناو جہانس۔ یِم داغ ازمن ہٕنٛدِ بٕتھِس نہناو جہانس۔ پیغام محمد چھُ کیٛاہ وتھ باو جہانس۔ گژھِ بے شمارن موت کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ گژھِ بے شمارن موت کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ حٲکم چھُ خۄدا انسانس وتھ باو جہانس۔ حٲکم چھُ خۄدا انسانس وتھ باو جہانس۔ پیغام محمد چھُ کیٛاہ وتھ باو جہانس۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا تہٕ شایع۔ تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مجلس اندر چھِ بزرگ، جوان، لۄکٕٹۍ، نونہال تشریف فرما۔ اور خوش قسمتی چھِ، أسۍ چھِ بحالت ایمان تہٕ بحالت اسلام یتھ مجلس اندر شریک۔ گۄڈنِچ گُزٲرِش روزِ میٲنۍ، قرآن و سنتٕچ ییٚلہِ تہِ مجلس آسہِ، تیٚلہِ پزِ خاموشی اختیار کرٕنۍ۔ بچہِ تہِ تھاوہوکھ ڈسپلنس اندر، پانہٕ تہِ بیٚہمو نظم و ضبطس اندر۔ شور غُل سۭتۍ چھُ مقررس سُہ توجہ بیٚیِس طرفس کُن گژھان، یُس أمِس کتاب و سنت کہِ حوالہٕ چھُ آسان حٲصِل۔ گۄڈنِچ گُزٲرِش روزِ میٲنۍ، اگر وضوٗ ہٕچ ضروٗرت تہِ پیٚیہِ کٲنٛسہِ، بڑٕ ادبہٕ سان نیرِ۔ ییٚمِس تریشہِ ہٕنٛز ضروٗرت پیٚیہِ، سُہ کرِ انتظامیہ ہس سۭتۍ رٲبطہٕ۔ دوٚیِم گُزٲرِش، ریکارڈنگ اگر کرٕنۍ آسہِ تہٕ کٔرِو۔ رۄبن چھِ میٖڈیہٕچ برکت دِژمٕژ وٕنکیٚنس۔ تیٖتیٛاہ چھِنہٕ مُقتدی آسان، یوٗتاہ میٖڈیا چھُ آسان۔ یہِ چھِ بیٛاکھ برکت یتھ قومس آز حٲصِل۔ اگر وۄنۍ موبایلہٕ پٮ۪ٹھ تہِ آسہِ کٲنٛسہِ ریکارڈنگ کرٕنۍ، لایِو کرِ نہٕ کانٛہہ، برائے کرم، یہِ چھِ میٲنۍ گُزٲرِش۔ کیازِ تُہۍ چھِو دانا، انگریزی پٲٹھۍ چھِ ونان a word to the wise، فارسی پٲٹھۍ چھِ ونان عاقل را اشارہ کافی۔ لہذا ژوٗرِ تہِ تُلہِ نہٕ کانٛہہ۔ اگر کانٛہہ ژوٗرِ تُل، سُہ گژھِ اجر و ثواب نِش محروم۔ تٔمۍ کٔر حُکمٕچ عدولی، اور حُکم چھُ زِٹھٮ۪ن ہٕنٛدِس وننس گژھِ قدر تھاوٕنۍ۔ قدر تھایہِ یتھ جماعتس تہٕ سٲرسٕے اُمتس ذاتِ پاکہِ حضرت اللہ جل شانہ۔ مسلمان یس تہِ عمل کرِ، مسلمان یس تہِ عبادت چھُ بجا انان، مقصد کیٛاہ چھُ؟ حصوٗلِ جنت۔ اللہ تعالیٰ گژھِ جنتس اندر دیُن جاے، جہنم کہِ نارٕ نِش گژھِ دیُن نجات۔ یِہوٚے چھُ ییٚمہِ مجلس ہُنٛد تہِ مُدعا و مقصد۔ سون الٹیمیٹ تہٕ فاینل گول یُس زن چھُ، سون یُس زن فاینل ٹارگیٹ چھُ، مسلمان سُنٛد یُس اصلی ہدف چھُ، سُہ چھُ نجات از نارِ جہنم اور حٲصِل کرُن جنت الفردوس۔ پروردگار، یتھ جماعتس کر جنت عطا، سانٮ۪ن والدینن کر جنت عطا، سانٮ۪ن احباب و اقاربن کر جنت عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دِ نارِ جہنم نِش نجات۔ آمین یا رب العالمین۔ ربن کوٚر بیان در سورہ آل عمران، ووٚنُن، کل نفس ذائقۃ الموت۔ اے نار کٔرِس منٛز بسن والہِ مسلمان، اے حیدر پورِ کہِ مسلمان، اے بڈگام کہِ مسلمان، سرینگر کہِ مسلمان، کل نفس ذائقۃ الموت۔ ژٕ چھُکھ نہٕ دُنیاہس اندر ہمیشگی ہٕنٛز زندگی بسر کرنہٕ خٲطرٕ آمُت۔ ژےٚ چھے دُنیاہٕچ زندگی عارضی تہٕ وقتی آمٕژ دِنہٕ۔ 60 ؤری، 50 ؤری، 40 ؤری، 70 ؤری۔ اکھ دۄہ چھُ یِنہٕ وول چانہِ جسمہٕ اندر یی چون روح الگ کڑنہٕ۔ ییٚلہِ جسمس تہٕ روحس چھِ جُدٲیی گژھان، یِہوٚے گوٚو موت۔ وٕنکیٚنس چھُ جسمس اندر روح موجود، اتھ چھِ ونان حیٲتی، اتھ چھِ ونان زندگی۔ مگر رب فرماوان، کل نفس ذائقۃ الموت۔ پرٛٮ۪تھ کٲنٛسہِ متنفسس چھُ اکہِ دۄہ موتس سۭتۍ ملاقات کرُن۔ رب فرماوان، ییٚلہِ موتس سۭتۍ ملاقات گژھِ، ییٚلہِ یہِ دُنیا ژٕ ترٛایکھ، امہِ پتہٕ چھُ بیٛاکھ عالم ژےٚ تہٕ مےٚ یِنہٕ وول۔ اکھ گوٚو عالمِ برزخ، یتھ أسۍ قبرِ ہٕنٛز زندگی چھِ ونان، بیٛاکھ گوٚو عالمِ عقبیٰ، ییٚتہِ رب العالمین چانٮ۪ن تہٕ میانٮ۪ن 60 ؤرین دی جزا، 50 ؤرین ہٕنٛزن اعمالن دی بدلہٕ پننہِ دربار۔ رب فرماوان، وَإِنَّمَا تُوَفَّوْنَ أُجُورَكُمْ يَوْمَ الْقِيَامَةِ۔ بہٕ دِمے برابر یِم ژےٚ اعمال ٲسِتھ بجا أنۍمٕژ، تِمن اعمالن دی مکمل مزوٗرۍ پننہِ دربار پروردگار۔ اصل کٔمۍ چھُ کوٚرمُت دُنیاہس اندر دانا تہٕ بینا پنُن پان پیش؟ اصل کُس چھُ روٗدمُت دُنیاہس اندر چالاک تہٕ فتین تہٕ ذہین؟ رب فرماوان، فمن زحزح عن النار، ییٚمۍ ییٚتہِ چھُ کوٗشش کٔرمٕژ، یُس پتھ آو رٹنہٕ از نارِ جہنم، وادخل الجنۃ، بیٚیہِ آو دٲخل کرنہٕ جنتس اندر، فقد فاز۔ پس گوٚو یِہوٚے انسان کامیاب۔ بنگلہٕ چھُ تگان یہودِس تہِ بناوُن، نصاراہس تہِ بناوُن۔ ڈاکٹر چھُ یہودین تہِ تگان تیار کرُن، نصاراہن تہِ تگان تیار کرُن۔ کمپیٹیٹو ایگزام چھُ تگان غٲرن تہِ کالِفاے کرُن، زمیٖنُک سودا چھُ تگان غٲرن تہِ کرُن، دینار تہٕ درہم چھُ تگان غٲرن تہِ کماوُن۔ مگر رب دپان، اصل چالاک گوٚو سُہ، ییٚمۍ ییٚتہِ کٔر سعی تہٕ کوٗشش، یُس تتہِ آو پتھ رٹنہٕ نارِ جہنم نِش، ییٚمِس تتہِ آو عطا کرنہٕ جنت الفردوس، فقد فاز۔ یِہوٚے انسان گوٚو کامیاب تہٕ کامران۔ مگر یہِ جنت کٔمِس دی پروردگار؟ زٕ آیات کرِ مےٚ تۄہہِ برونٛہہ کنہِ تلاوت۔ دۄشوے آیات چھِ سورہ کہف کہِ حوالہٕ۔ رب فرماوان، إن الذين آمنوا وعملوا الصالحات، بے شک یِمو لوٗکو ایمان اوٚن، بیٚیہِ کرٮ۪کھ ایمان اننہٕ پتہٕ اعمال صالحات، كانت لهم جنات الفردوس نزلا۔ یِہنٛدے خٲطرٕ چھُ تیار مہمان نوٲزی اندر جنت الفردوس۔ رب دپان، یِمو ایمان اوٚن، بیٚیہِ کرٮ۪کھ اعمال صالحات، كانت لهم جنات الفردوس نزلا۔ یِہنٛدے خٲطرٕ چھُ مہمان نوٲزی منٛز تیار جنت الفردوس۔ یہِ کیُتھ جنت؟ خالدين فيها لا يبغون عنها حولا۔ یُس اتھ منٛز آو دٲخل کرنہٕ، سُہ روزِ اتھ منٛز ہمیشہِ۔ اور زٕہٕنۍ کرٮ۪س نہٕ دِل، بہٕ نیرٕ ہا امہِ باغہٕ منٛز نٮ۪بر، امہِ جایہِ منٛز نٮ۪بر۔ راتھ اوسُس بہٕ دۄن پروگرامن اندر، اکھ اوس مےٚ اچھول ہیٚرِ، بیٛاکھ اوس اَسہِ جامع اہل حدیث جنگلات منڈی اندر۔ ییٚلہِ بہٕ گۄڈٕنیُک پروگرام دِتھ آس بعدِ نمازِ عصر، مےٚ اوس دوٚیِم پروگرام بعدِ مغرب جامع اہل حدیث جنگلات منڈی اسلام آباد۔ بہٕ ییٚلہِ اچھولس قریب ووتُس، ہتن منٛز آسہٕ گاڑِ، تیوٗت اوس ٹریفک جام، مےٚ پیٚیہِ وتھ بدلاوٕنۍ۔ کیازِ؟ لُکھ ٲسۍ بڈگامہِ پٮ۪ٹھ، بارہمولہ پٮ۪ٹھ، کۄپوارِ پٮ۪ٹھ، سرینگرٕ پٮ۪ٹھ، اسلام آباد پٮ۪ٹھ، کۄلگامہِ پٮ۪ٹھ، پُلوامہِ پٮ۪ٹھ آمٕتۍ اچھول، کۄکرناگ، ویرناگ۔ یِم چھِ پننہِ زندگی یژھان سکوٗن دیُن۔ یِمن چھُ خیال، ییٚلہِ أسۍ ویرناگ گژھو، کۄکرناگ گژھو، اچھابل گژھو، مگر ییٚلہِ تتھ باغس اندر گھنٹس کھنڈس بیہن، 2 گھنٹن بیہن، پتہٕ چھُ دِل پانے یژھان، وۄنۍ نیرٕ بہٕ ییٚمہِ باغہٕ منٛز نٮ۪بر۔ ییٚتہِ چھُنہٕ مزٕ کینٛہہ، ییٚتہِ چھُنہٕ سکوٗن کینٛہہ، یتھ اندر چھَنہٕ پرمِننسی کینٛہہ، یتھ اندر چھَنہٕ کنٹِنیوٗٹی کینٛہہ۔ یہِ جاے چھَنہٕ میانہِ خٲطرٕ وۄنۍ مےٚ سکوٗن دِنہٕ واجِنۍ۔ مگر یُس یہِ باغ، یتھ أسۍ جنت چھِ ونان، یتھ متعلق ربن کوٚر بیان، فلا تعلم نفس ما أخفي لهم من قرة أعين جزاء بما كانوا يعملون۔ مسلمانو، کٲنٛسہِ أچھ چھُنہٕ ہیوٚکمُت تہِ وٕچھِتھ، یہِ أچھن ہٕنٛدِ ٹھنڈک خٲطرٕ ربن چھُ تھوٚومُت پننٮ۪ن بندن تیار، ییٚمہِ سۭتۍ تِہنٛدٮ۪ن دِلن تہِ گژھِ سکوٗن حٲصِل، أچھن گژھِ شہجار حٲصِل۔ امہِ خٲطرٕ آسہِ تِمو دُنیاہس اندر کٔرمٕژ سعی تہٕ کوٗشش۔ ییٚلہِ یہِ اتھ جنتس منٛز دٲخل یی کرنہٕ، اتھ جنتس منٛز نہ کرِ أمۍ سُنٛد وجوٗدٕے زانٛہہ یہِ طمع، نہ کرِ أمۍ سُنٛد دِل یہِ طمع، نہ کرن أمۍ سُنٛد چشمہٕ یہِ طمع، نہ کرِ أمۍ سُنٛد بیٚیہِ کانٛہہ تان یہِ طمع، بہٕ نیرٕ ہا امہِ جنت منٛز نٮ۪بر۔ یہِ آسہِ تیُتھ اللہ تعالیٰ ہن تھوٚومُت پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ تیار۔ حدیثس منٛز آو وننہٕ، أعددت لعبادي الصالحين"۔ وَن حض یِمن، مےٚ چھُے پننٮ۪ن صالح بندن ہٕنٛدِ خٲطرٕ تھوٚومُت سُہ مقام تیار، سۄ جاے تیار، ما لا عين رأت، چشمو چھُنہٕ ہیوٚکمُت ییٚتہِ دُنیاہَس منٛز تِمن نعمتن ہُنٛد دیٖدار کٔرِتھ، یِم نعمژٕ جنتس منٛز پننٮ۪ن صالح بندن ہٕنٛدِ خٲطرٕ تھامژٕ ربن تیار۔ ولا أذن سمعت، نہ چھُ کنو ہیوٚکمُت تِمن نعمتن متعلق بوٗزِتھ، یِم نعمژٕ صالح بندن ہٕنٛدِ خٲطرٕ ربن تھامژٕ تیار۔ ولا خطر على قلب بشر، نہ چھُ دِلس اندر تمِچ امیجنیشن، تمیُک خیال، یہِ کینٛژھا صالح بندن ہٕنٛدِ خٲطرٕ جنتس منٛز تھوٚومُت تیار ربن۔ ربن ووٚن اوے سورہ سجدہ کہِ حوالہٕ، فلا تعلم نفس، کٕہٕنۍ تہِ متنفس چھُنہٕ زانان، ما أخفي لهم من قرة أعين، یہِ مےٚ پوشیدٕ تھوٚومُت تِہنٛدٮ۪ن چشمن ٹھنڈک دِنہٕ خٲطرٕ۔ مگر تمہِ خٲطرٕ کیٛاہ چھُ کرُن؟ جزاء بما كانوا يعملون، تمہِ خٲطرٕ چھِ یتھ زندگی منٛز اعمال صالحات کرٕنۍ۔ گوٚبرۍ میٲنۍ تھاوان یاد، إن الذين آمنوا، بے شک یِمو لُکو کیٛاہ اوٚن؟ ایمان۔ کیٛاہ اوٚنُکھ؟ یِہوٚے ایمان ہیٚچھنہٕ خٲطرٕ چھِ أسۍ یور آمٕتۍ۔ أتھۍ ایمانس بڑوتری دِنہٕ خٲطرٕ، أتھۍ ایمانس جلا بخشن خٲطرٕ، أتھۍ ایمانس استحکام بخشن خٲطرٕ، أتھۍ ایمانس دڑیر حٲصِل کرنہٕ خٲطرٕ چھِ أسۍ یور آمٕتۍ۔ نہ چھِ أسۍ آمٕتۍ نارکرکٮ۪ن مُسلمانن پننہِ جماعتُک دباو تراونہٕ خٲطرٕ، نہ چھِ أسۍ آمٕتۍ تِمن پنُن علم باونہٕ خٲطرٕ، نہ چھِ أسۍ آمٕتۍ تِمن پنُن بیٚیہِ کانٛہہ چیٖز پھٔہلاونہٕ خٲطرٕ۔ أسۍ چھِ آمٕتۍ صرف پننِس ایمانس استحکام حٲصِل کرنہٕ خٲطرٕ۔ امے خٲطرٕ آو انسٲنی شکلہِ منٛز أکِس موقعس پٮ۪ٹھ جبریل علیہ الصلوۃ والسلام در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلمُک حدیث، تتھ حدیثس چھُ ناو حدیث جبریل۔ کیٛاہ چھُس ناو؟ حدیث جبریل۔ راوی چھُ خلیفہ ثانی فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ فرماوان، بینما نحن جلوس عند النبی یا عند رسول اللہ صلی اللہ علیہ وسلم، دۄہا بنیو، أسۍ ٲسۍ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، صحابہ سب تشریف فرما رضوان اللہ تعالیٰ علیہم اجمعین۔ اذ طلع رجل شدید بیاض الثیاب وشدید سواد الشعر۔ أتھۍ منٛز آو شخصا، أمۍ سۭتۍ چھُ سفید لباس ملبوس، سفید ڈریس لٲگِتھ، یِہوٚے چھُ چمکوُن۔ بیٚیہِ کیٛاہ چھُس؟ شدید سواد الشعر، ریشس کُن تہٕ مستس کُن ترٛٲو نظرہ، أمِس چھُ مس تہِ کرٛہُن، أمِس چھُ ریش تہِ کرٛہُن۔ گوٚبرۍ میٲنۍ تھاوان یاد، أمِس چھُ مس تہِ کرٛہُن، أمِس چھُ ریش تہِ کرٛہُن۔ جسمس پٮ۪ٹھ چھُ لباس، یہِ چھُ سفید لباس۔ کیٛاہ چھُ؟ سفید لباس۔ امہِ پتہٕ فرماوان، لا یریٰ علیہ اثر السفر۔ اسہِ ترٛٲو أمِس کُن نظرہ، أمِس چھَنہٕ سفرٕچ تھکاوٹ تہِ نظرِ یِوان کینٛہہ، نہ چھِ أمِس سفرٕکۍ آثار۔ یہِ چھُ بڑٕ ایکٹِو، بڑٕ تازٕ، بڑٕ خۄش شکیل، بڑٕ حسین و جمیل۔ لا یریٰ علیہ اثر السفر ولا یعرف منا احد۔ أسۍ چھِ 15 چھا، 20 چھا، 50 چھا، 100 چھا، 200 چھا، 400 چھا مجلس منٛز۔ ولا یعرفہ منا احد۔ اسہِ صحابہ صٲبو منٛز چھُنہٕ أمِس صاحبس کٕہٕنۍ تہِ زانان۔ اسہِ منٛز پرٛزنوو نہٕ یہِ کٲنٛسے۔ گوٚبرۍ میٲنۍ تھاوان کتھ یاد، جبریل اوس منٛزٕ یِوان انسٲنی شکلہِ منٛز۔ کیٛاہ اوس یِوان؟ انسٲنی شکلہِ منٛز۔ ییٚمِس صحابی سٕنٛزِ شکلہِ منٛز یہِ یِوان اوس، تٔمِس اوس ناو دحیہ کلبی۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ جبریل علیہ السلام اوس یِوان انسٲنی شکلہِ منٛز، یہِ اوس أکِس صحابی سٕنٛدِ شکلہِ منٛز یِوان۔ تٔمِس اوس ناو دحیہ کلبی رضی اللہ تعالیٰ، مگر امہِ دۄہ آو نہٕ یہِ أمۍ سٕنٛزِ شکلہِ منٛز۔ نتیجہ درٛاو، ولا يعرفه منا أحد۔ یِم أسۍ مجلس منٛز چھِ، اسہِ منٛز پرٛزنوو نہٕ یہِ کٲنٛسے۔ حتى جلس إلى النبي صلى الله عليه وسلم فأسند ركبتيه إلى ركبتيه۔ أمۍ رلٲے پنٕنۍ کوٹھۍ زانویہِ مبارکن سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ووضع كفيه على فخذيه۔ یِم پنٕنۍ اتھٕ تُلِن، یِم تھٲیِن پننٮ۪ن رانن پٮ۪ٹھ، بیوٗٹھ بحالتِ تشہد۔ کۭتیاہ مسلہٕ چھِ نیران؟ انسان گژھِ بڑٕ علمس سۭتۍ شوق و ذوق تھاون وول آسُن۔ امیُک مطلب گوٚو، یُس درس بوزنہِ یی، سُہ گژھِ یُن صاف پلو لٲگِتھ، نٔے پلو لٲگِتھ۔ تٔمِس گژھِ آسُن غسل تہِ کٔرِتھ، سُہ گژھِ آسُن عطر ملن وول۔ مےٚ کُن تھٲیزیو توجہ۔ سُہ گژھِ آسُن درسس منٛز یِنہٕ وِزِ صاف و شفاف پلو زیبِ تن پیش کرن وول۔ وۄنۍ ییٚلہِ یہِ مجلس منٛز یِیہِ، یہِ گژھِ بِہُن ادبدار۔ کیٛاہ گژھِ بِہُن؟ ادبدار، با ادب۔ بہتر تہٕ افضل گوٚو، ییٚلہِ یہِ پننِس وۄستادس نِش بیٚہہِ، یہِ گژھِ بیلُن حالتِ تشہدس اندر۔ کتھ منٛز؟ حالتِ تشہدس اندر۔ بہٕ زن ونہٕ ہا کتھ، تۄہہِ لگِوٕ یہِ بکار، مےٚ تہِ لگہِ بکار۔ مسلمان ییٚلہِ مسجد منٛز یِوان، یہِ کِتھ پٲٹھۍ یِوان مسجد منٛز؟ اگر أمِس نٔے پلو آسن لٲگِتھ، یہِ چھُ گۄڈٕنیتھ تِم نٮ۪بر کران۔ پتہٕ چھُ لاگان گھریلو پلو، یِمن نہٕ زیادٕ مۄل چھُ آسان کینٛہہ۔ چپٕنۍ تہِ ییٚلہِ لٲگِتھ انہِ مسجد کُن، سۄ تہِ انہِ ژھیٚنمٕژ۔ بوٗٹھ تہِ ییٚلہِ لٲگِتھ انہِ، سُہ تہِ انہِ پرٛون۔ گرِکۍ چھِس ونان، "ژےٚ کیازِ نیوٗتھ پرٛون بوٗٹھ تہٕ پرٛٲنۍ چپٕنۍ؟" تتہِ چھِنہ چپٕنۍ نِوان ژوٗرِ، اگر نِن تہٕ یِہوٚے نِن، اگر نِن تہٕ یِہوٚے نِن۔ پتہٕ ییٚلہِ مسجد منٛز ووت، مسجد منٛز چھُ از نوٚو رٮ۪واجہ، تتہِ چھِ ٹوٗکرِ تھٲمژٕ، تِمن پٮ۪ٹھ چھِ تھٲمژٕ ٹوپہِ، تِمن ٹوپٮ۪ن چھُ أکِس أکِس ٹوپہِ 2-2 کِلوٗ مل، 2.5-2.5 کِلوٗ مل۔ یِہوٚے چھُ یہِ تُلان امہِ ٹوٗکرِ منٛز، یِہوٚے چھُ تھاوان پننِس کلس پٮ۪ٹھ۔ اگر دپہوس یہِ ٹوٗپۍ لٲگِتھ نیر نٮ۪بر، پتہٕ گژھِ کٲنٛسہِ رشتہٕ دارس نِش، گژھیا؟ گژھیا؟ انا للہ و انا الیہ۔ ساروی کھۄتہٕ صاف پلو گوٚژھ لاگن وول آسُن مسلمان، ییٚلہِ یہِ مسجد منٛز یی ہے۔ ساروی کھۄتہٕ قۭمتی پلو لاگن وول گوٚژھ آسُن مسلمان، ییٚلہِ یہِ درسس منٛز یی ہے، ییٚلہِ یہِ جمعہ کِس موقعس پٮ۪ٹھ یی ہے، ییٚلہِ یہِ شامن دینی مجلس منٛز یی ہے، أمِس گٔژھ ٹوٗپۍ آسٕنۍ ساروی کھۄتہٕ بہتریٖن کلس پٮ۪ٹھ۔ یہِ گوٚژھ آسُن ساروی کھۄتہٕ قۭمتی عطر ملن وول، خوشبو ملن وول، کیازِ أمِس اوس ملاقات کرُن کٔمِس سۭتۍ؟ با حضرت اللہ۔ مےٚ کُن تھٲیِو خیال، یِم کتھٕ لگنو بکار۔ اقرب ما يكون العبد، اقرب ما يكون العبد من ربه وهو ساجد۔ ییٚلہِ نٔے پلو لٲگِتھ یہِ آفسس منٛز آسہِ، دُکانس پٮ۪ٹھ آسہِ، یہِ چھا تمہِ ساتہٕ رۄبس قریب کِنہٕ یہِ چھُ تمہِ ساتہٕ رۄبس قریب ییٚلہِ یہِ مسجد منٛز چھُ یِوان؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، اقرب ما يكون العبد من ربه وهو ساجد۔ یہِ بندٕ چھُ آسان ساروی کھۄتہٕ قریب پننِس رۄبس، ییٚلہِ یہِ سجدس منٛز چھُ آسان۔ کتھ منٛز چھُ آسان؟ سجدس منٛز۔ یہِ سجدٕ کرنہِ تہٕ رکوع کرنہِ چھُ یِوان یہِ مسجد منٛز۔ پلو تہِ گژھن آسٕنۍ صاف، جسم تہِ گژھِ آسُن صاف، کیازِ یِمو شرائطِ نماز آسہِ پوٚرمُت۔ مےٚ کُن تھٲیزیو خیال، شرائطِ نماز کۭژاہ چھِ، یہِ پٔرۍزیو یورٕ گٔژھِتھ۔ اکھ گوٚو ارکانِ نماز، ارکان گٔے تِم یِم زن أسۍ نمازِ منٛز چھِ کران، شرائط گٔے تِم یِم نمازِ برونٛٹھ چھِ پوٗرٕ کرٕنۍ۔ اگر نہٕ تِم آسن پوٗرٕ، نماز چھنہٕ قبوٗل۔ تتھ کیٛاہ چھِ ونان؟ شرائطِ نماز۔ شرط تھٲیزیو تُہۍ یاد، یہِ لگِوٕ تۄہہِ بکار۔ شرط گوٚو سُہ چیٖز ییٚمہِ بغٲر مشروط چیٖز حٲصِل چھُنہٕ گژھان۔ نماز چھِ تیٚلہِ حٲصِل گژھان، نمازِ ہُنٛد اجر چھُ تیٚلہِ تران ییٚلہِ شرائط آسن پوٗرٕ۔ شرائطن منٛز چھُ اکھ چیٖز، أمۍ سُنٛد بدن تہِ گژھِ آسُن صاف، أمۍ سُنٛد پلو تہِ گژھِ آسُن صاف، أمۍ سٕنٛز جاے تہِ گژھِ آسٕنۍ پاک و صاف۔ فرماوان، ساروی کھۄتہٕ قریب چھُ آسان بندٕ پننِس ربس، وہو ساجد، ییٚلہِ سُہ کتھ حالتس منٛز آسہِ؟ سجدٕ کِس حالتس منٛز۔ پتہٕ اوس حُکم، سُہ ہیٚچھ نہٕ اَسہِ کینٛہہ۔ فرمووُکھ، فاکثروا الدعاء، سجدس منٛز ٲسۍزیو کران زیادٕ دعا۔ مسجد عمر چھا یتھ ناو؟ مسجد عمر، مسجد عمر۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ کیازِ أسۍ چھِ کران صحابہ صٲبن ہٕنٛدِس ناوس پٮ۪ٹھ مسجدن ناو، اس لیے گژھو أسۍ پرٕنۍ ضروٗر رضی اللہ تعالیٰ عنہ۔ مسجد عمر چھِ امے خٲطرٕ بناونہٕ یِوان، تاکہِ یہِ حدیث تُہۍ پٔرِو یورٕ گٔژھِتھ صحیح مسلمس منٛز۔ کُس حدیث؟ اقرب ما یکون العبد من ربہ وہو ساجد۔ ساروی کھۄتہٕ قریب چھُ آسان ربس بندٕ ییٚلہِ سُہ سجدٕ کِس حالتس منٛز چھُ آسان۔ راوی کرن بیان، کان یقول فی سجودہ، ٲسۍ منگان سجدٕ کِس حالتس منٛز دعا، چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرار، چٲنۍ تہٕ میٲنۍ چشمن ہٕنٛدۍ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون ظۄن ٲسِن غلط، میون ونُن ٲسِن غلط، ییٚمہِ لحاظ کہِ یہِ دعا چھُنہٕ کٔشیٖرِ منٛز 95% نمازٮ۪ن یادٕے، مگر میون یہِ گُمان ٲسِن غلط، میون یہِ ونُن ٲسِن غلط۔ رب دِیِن سارنٕے یہِ دعا حفظ کرنُک توفیق۔ مگر یوٚتام بہٕ کٔشیٖرِ چھُس پھیران، أسۍ چھِ امیر کبیر سٕنٛدۍ، سٲری پٔرِو رحمت اللہ علیہ، مرہونِ منت، رب ؤلِن پننِس رحمتس منٛز امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ۔ ٹچِن 750 ؤری ہیٚتِن کٔشیٖرِ منٛز اسلامس عمر گٔمٕژ، قریباً ہیٚتِن 750 ؤری گژھٕنۍ۔ کۭتیاہ؟ 750 ؤری۔ 735 ؤری گٔے قریباً اسلام آمتِس کٔشیٖرِ منٛز۔ وُنہِ چھُ کٔشیٖرِ ہُنٛد نمٲزۍ سجدس منٛز اکھ تسبیح گوٚمُت یاد کران، سبحان ربی الاعلیٰ۔ وۄنۍ کٔرِن یتھ جماعتس رٲچھ تہٕ یتھ منہجس رٲچھ۔ ییٚمۍ منہجن دوٚپُس ترٛیٚیہِ لٹہِ چھُنہٕ ضروٗری کینٛہہ، اگر امام صٲب دِیہِ موقعہٕ، ژورِ لٹہِ، پانٛژِ لٹہِ، شیٚیہِ لٹہِ، ستہِ لٹہِ، ٲٹھِ لٹہِ، نَیہِ لٹہِ، 10 لٹہِ، 11 لٹہِ تہِ ہیٚککھ پٔرِتھ سجدس اندر سبحان ربی الاعلیٰ۔ ژےٚ اوسُے ووٚنمُت ترٛیٚیہِ لٹہِ، ییٚمۍ منہجن دوٚپُے اگر امام دِیہِ وقفہٕ، ژٕ ہیٚککھ رکوعس اندر سبحان ربی العظیم، سبحان ربی العظیم، سبحان ربی العظیم ترٛیٚیہِ لٹہِ تہِ، ژورِ لٹہِ تہِ، پانٛژِ لٹہِ تہِ، شیٚیہِ لٹہِ تہِ، ستہِ لٹہِ تہِ، ٲٹھِ لٹہِ تہِ۔ اگر امام دی ٹائم، ژٕ ہیٚککھ سجدس اندر سبحان ربی الاعلیٰ ترٛیٚیہِ کھۄتہٕ زیادٕ مرتبہٕ تہِ پٔرِتھ، ترٛیٚیہِ کھۄتہٕ زیادٕ۔ مگر یہِ چھا وفادٲری؟ ژےٚ تہٕ مےٚ کٔر 750 ؤرین اکٲے تسبیح یاد، یۄس بہٕ رکوعس اندر چھُس پران، یۄس بہٕ سجدس اندر چھُس پران، سبحان ربی الاعلیٰ، سبحان ربی العظیم۔ یہِ حدیث پٔرۍزیو یورٕ گٔژھِتھ۔ کُس حدیث؟ کُس حدیث؟ صحیح مسلمُک۔ کیٛاہ؟ اقرب ما یکون العبد من ربہ وہو ساجد۔ بندٕ چھُ آسان پننِس ربس ساروٕے کھۄتہٕ قریب ییٚلہِ سُہ سجدٕ کِس حالتس منٛز چھُ آسان۔ راوی کران بیان، ییٚلہِ یہِ حدیث کوٚرُکھ بیان، امہِ پتہٕ یُس سجدس منٛز دعا مۄنگ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ کُس دعا اوس؟ تُہۍ تھٲیزیو یاد، بیٚیہِ کٔرزیو پننٮ۪ن بچن یاد، بیٚیہِ کٔرزیو پننٮ۪ن درسگاہن منٛز پننٮ۪ن یِمن بچین تہِ یاد۔ اللهم اغفر لي ذنبي كله دقه وجله وأوله وآخره وعلانيته وسره۔ ترجمہٕ تہِ ونہو، مزٕ لگِوٕ، سکوٗن میلوٕ، قرار میلوٕ، علم میلوٕ بفضل اللہ تعالیٰ۔ معنی گوٚو، اللهم اغفر لي ذنبي كله، اے میانیو رب، بہٕ چھُسے سجدٕ کِس حالتس اندر، بہٕ چھُسے ژےٚ قریب وٕنکیٚنس، بہٕ چھُسے دعا منگان، میون پرٛٮ۪تھ کُنہِ قٕسمُک گۄناہ کر معاف۔ تِم ٲسۍ گۄناہو نِش معصوٗم۔ یہِ چھُ چانہِ تہٕ میانہِ خٲطرٕ دعا۔ ییٚمِس دۄہس چھِ گژھان ساسہٕ بٔدۍ گۄناہ، گژھان چھا؟ گژھان چھا؟ وۄنۍ ییٚلہِ سجدٕ دی ہے، یہِ کیٛاہ گوٚژھ منٛگُن؟ اللهم اغفر لي ذنبي كله، اے میانیو ربا، میون پرٛٮ۪تھ کُنہِ قٕسمُک گۄناہ کر معاف۔ یُتُے یوت، دقه وجله، سُہ لۄکُٹ ٲسۍتن یا بوٚڑ ٲسۍتن، دقه وجله، میون لۄکُٹ گۄناہ ٲسۍتن، میون بوٚڑ گۄناہ ٲسۍتن، وأوله وآخره، میون گۄڈٕنیُک گۄناہ ٲسۍتن یا پٔتِم گۄناہ ٲسۍتن، وعلانيته وسره، میون ننیوانہٕ گۄناہ ٲسۍتن یا کھٔٹِتھ گۄناہ ٲسۍتن، میون پوشیدٕ گۄناہ ٲسۍتن یا ظٲہری گۄناہ ٲسۍتن، بہٕ چھُسے سجدٕ کِس حالتس اندر دعا منگان۔ یہِ دعا کٔرزیو پننٮ۪ن گوٚبرن یاد، پننٮ۪ن مستوراتن یاد، پننٮ۪ن جوانن یاد۔ بیٚیہِ پرٕ بہٕ، اللهم اغفر لي ذنبي كله دقه وجله وأوله وآخره وعلانيته وسره۔ مسجد عمر رضی اللہ تعالیٰ عنہ چھِ امے موٗجوٗب بناونہٕ یِوان، تاکہ أسۍ ہیٚچھو تِم سٲری دعا، أسۍ ہیٚچھو تِم سٲری تسبیح، أسۍ ہیٚچھو تِم سٲری کلمات یِم أسۍ نمازِ منٛز ہیٚچھنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نمازِ کُن ٲسِو یِوان، ساروی کھۄتہٕ قۭمتی لباس ٲسۍزیو انان لٲگِتھ، عطر ٲسۍزیو ملان، بیٚیہِ ٲسۍزیو چپٕنۍ تہِ انان اصل لٲگِتھ، بوٗٹھ تہِ انان اصل لٲگِتھ۔ بچن ٲسۍزیو نہٕ یہِ تاثر لۄکچار پٮ۪ٹھٕے دِوان۔ مسجد منٛز چھِ بوٗٹھ نِوان ژوٗرِ۔ یہِ بچہِ چھُ مٲلۍ سٕنٛز یہِ حرکت کران عکس۔ سُہ تہِ ییٚلہِ بوٚڑ گژھان، سُہ تہِ چھُ نٔے پلو کڑان نٮ۪بر، سُہ تہِ چھُ پرٛٲنۍ پلو لٲگِتھ یِوان کوٚت حض؟ مسجد اندر۔ أمِس چھِ پتہ، میٲنۍ مٲلۍ لٲگۍ پننِس مکانس 60 لچھ رۄپیہِ۔ کوٗتاہ لٲگِن؟ 60 لچھ رۄپیہِ۔ ییٚلہِ مسجد خٲطرٕ مۄنٛگہس، أمۍ کوٚر 500۔ ییٚلہِ مول بنیو 500 دِنہٕ وول، نیٚچوٗ کیٛاہ بنہِ؟ 200 دِنہٕ وول۔ یہِ دی 200۔ مکانس کوٗتاہ لٲگِن؟ 60 لچھ۔ مسجد کوٗتاہ دیُتُن؟ 500۔ یتھ محلس منٛز مسجد آسہِ ٹیٖنہٕ شٮ۪ڈ، مکان آسن ترٛےٚ ترٛےٚ پور، تتھ محلس منٛز ما آسہِ مسلمانن رۄب سوال کرن وول؟ گۄڈٕ اوسا بناوُن پنُن مکان پختہٕ کِنہٕ گۄڈٕ اوس بناوُن میون گرٕ عالی شان؟ رسول اللہ صلی اللہ علیہ وسلم بنووا گۄڈٕنیتھ پنُن گرٕ کِنہٕ گۄڈٕ بنووُن رۄب سُنٛد گرٕ؟ نہ سا، سوالس دِیِو جواب۔ رۄب سُنٛد گرٕ بنووکھا؟ مکہٕ پٮ۪ٹھ ژھٕنِکھ کٔڑِتھ، گٔے مدیٖنہ منورہ۔ تتہِ بیٖٹھۍ ڈیرس۔ ڈیرٕ دیُت ابو ایوب انصاریَن، سٲری پٔرِو رضی اللہ۔ تٔمۍ سٕنٛدِس گرس منٛز بیٖٹھۍ ڈیرس 5 رٮ۪تن یا 6 رٮ۪تن، 5 رٮ۪تن یا 6 رٮ۪تن۔ امہِ پتہٕ دوٚیِم یا ترٛیٚیِم دۄہ، ژوٗرِم دۄہ، گۄڈٕنیُکُے ہفتہٕ، امہِ ابو ایوب انصاری سٕنٛدِ گرِ منٛز درٛاے نٮ۪بر۔ دوٚپُکھ، گۄڈٕ وٕچھو زٔمیٖن کمہِ خٲطرٕ؟ مسجد خٲطرٕ۔ کمہِ خٲطرٕ؟ گۄڈٕ ژھانٛڈکھا پننہِ گرٕ خٲطرٕ زٔمیٖن کِنہٕ مسجد خٲطرٕ؟ أسۍ چھِ محلہٕ 30 گرن پٮ۪ٹھ آسان۔ 30 گرٕ چھِ پتہٕ یِوان جمعیتس پٮ۪ٹھ، اسہِ حض چھِ مسجد بناوٕنۍ۔ بہٕ چھُس نہٕ تۄہہِ گِلہٕ کران، البتہ بہٕ چھُس انسٲنی تاریخ تہٕ کٔشیٖرِ ہٕنٛز تاریخ دۄہراوان۔ پتہٕ چھِ یِوان جمعیتس یا بیٚیہِ کُنہِ اسلٲمی تنظیٖمس پٮ۪ٹھ، أسۍ حض چھِ 30 گرٕ محلہٕ، اسہِ حض بنٲے 30 مکان، أکِس أکِس مکانس لٲگۍ 60 60 لچھ، 70 70 لچھ، 80 80 لچھ۔ وۄنۍ دِیِو تُہۍ گشتی مراسلہٕ، أسۍ بیٚچھو وۄنۍ سٲرسٕے کٔشیٖرِ۔ کمہِ خٲطرٕ؟ کمہِ خٲطرٕ؟ مسجد خٲطرٕ۔ اتھ محلس ما کرِ سوال پروردگار؟ دپٮ۪س، 60 لچھو منٛز 50 لچھ لٲگۍ زِ، 30 گرٕ کرِہن 1 1 لچھ کم پننِس مکانس۔ ییٚلہِ 30 گرٕ 1 1 لچھ کم کرِہن، یِم کٔژ لچھ گٔیے؟ 30 لچھ۔ گۄڈٕ اوسا کرُن مسجد ہُنٛد انتظام کِنہٕ گۄڈٕ اوس کرُن پننہِ مکانُک انتظام؟ گۄڈٕ اوس کرُن کمیُک انتظام؟ مسجد ہُنٛد انتظام۔ گۄڈنیُکُے ہفتہٕ رسول اللہ صلی اللہ علیہ وسلم، یِم درٛاے مدینہ منورس اندر گشت دِنہِ۔ دوٚپُکھ، أسۍ وٕچھو زٔمیٖن کتھس یی اَسہِ پسند۔ أکِس جایہِ وٲتۍ، اَتہِ وٕچھُکھ زٔمیٖن ٹُکرا۔ یِتھ پٲٹھۍ تۄہہِ آیوٕ مسجد عمر رضی اللہ تعالیٰ عنہ خٲطرٕ زٔمیٖن ییٚتھٮ۪نس پسند، ییٚمۍ یہِ دِژمٕژ جنتٕکۍ ٲٹھوَے دروازٕ ترٛٲونس یَلہٕ پروردگار۔ اہل و عیالس کٔرنس جنتٕکۍ ٲٹھوَے دروازٕ یَلہٕ پروردگار۔ ٲٹھوٕنی جنتن منٛز دِنس اعلیٰ مقام پروردگار۔ اہل و عیالس سان، یِم گُزریمٕتۍ چھِس تِمن سان، یِم زِندٕ تِمن سان، یۄس ماجہِ ہٕنٛدِ طرفہٕ لٔنٛڈ تِمن سان، یِم مٲلۍ سٕنٛدِ طرفہٕ لٔنٛڈ تِمن سان، یہِ نذرانہٕ کٔرنس قبوٗل پروردگار۔ آمین یا رب العالمین۔ زٔمیٖن ٹُکرا آو پسند، فرمووُکھ، یہِ کٕہٕنٛز زٔمیٖن؟ عرض آو کرنہٕ، یہِ چھُ دۄن یتیٖمن ہٕنٛز۔ أکِس یتیٖمس چھُ ناو سہل، بیٚیِس یتیٖمس چھُ ناو سہیل۔ سہل تہٕ یِم گوٚبرۍ أنِہُکھ بُلٲیِتھ۔ ؤلِو سا گوٚبرو۔ آیہِ گوٚبرۍ زٕ۔ یہِ زٔمیٖن ٹُکرٕ آو اَسہِ پسنٛد، اَتھٮ۪س بناوو أسۍ مسجد۔ تٔتھۍ مسجد پیٚیہِ ناو مسجد نبوی۔ کیٛاہ پیٚیَس ناو؟ یتھ متعلق مولوی صٲبس ژٔج کرٛٮ۪کھ نیٖرِتھ، مولوی انور، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، مسجد نبوی وٕچھنہِ گژھان یا مسلمان۔ کرکھ نا یہِ دعا ییٚمہِ جماعژ ہٕنٛدِ حقہٕ قبوٗل؟ مسجد نبوی وٕچھنہِ گژھان یا مسلمان، فٲنی بنیمٕتۍ فان جانو پان مدیٖنس، فٲنی بنیمٕتۍ فان جانو پان مدیٖنس۔ مولوی صٲب، تتہِ کیٛاہ؟ دوٚپُن، تتھ منٛز چھُ بے شک حضرتن ہُنٛد قبرِ مبارک۔ تتھ منٛز چھُ بے شک حضرتن ہُنٛد قبرِ مبارک۔ تا روزِ جزا رحمت کے آثار مدیٖنس، تا روزِ جزا رحمت کے آثار مدیٖنس۔ تتھ منٛز چھُ تامتھ ڈاپ ترٲوِتھ صادق المصدوق۔ گوٚبرو، یہِ زٔمیٖن ٹُکرٕ آو اَسہِ پسنٛد، ییٚتھس بناوو أسۍ مسجد۔ ؤنِو سا گوٚبرۍ، قۭمتھ کوٗتاہ؟ دوٚپُکھ، ییٚلہِ یہِ تۄہہِ آو پسنٛد، تیٚلہِ چھا اَسہِ غٲرت أسۍ منٛگو قۭمتھ؟ أسۍ چھِ کران یہِ وقف فی سبیل اللہ۔ یتیٖمو تہِ روٚٹ نہٕ قۭمتھ، أسۍ چھِ کران یہِ وقف فی سبیل۔ مگر فرمونکھ نہ، تۄہہِ چھُ قۭمتھ رٹُن، کیازِ أسۍ چھِ تازے آمٕتۍ مدینہ منورہ۔ ییٚتہِ گژھِ غلط مسیج، دپن دۄن یتیٖمن کوٚرُکھ نعوذ باللہ غصب۔ تُہۍ أنِہُکھ مٔرۍ دادٕنۍ، تِمے کرن یتھ زٔمیٖن ٹُکرس قۭمتھ۔ بنو نجارٕکۍ زِٹھۍ آیہِ اننہٕ، تِمن آو وننہٕ، زٔمیٖن ٹُکرس کٔرِو قۭمتھ۔ تِمو کوٚر تمہِ وقتہٕ پننہِ حسابہٕ 10 دینار قۭمتھ۔ کوٗتاہ؟ 10 دینار۔ وۄنۍ دِژ پننِس وجوٗدِ مُقدسس کُن، ذاتِ مُقدسس کُن نظرِ مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننِس گرس منٛز چھِنہٕ 10 دینار موٗجوٗد، یِمن دۄن گوٚبرن دیٖہن زٔمیٖن ٹُکرٕ قۭمتھ۔ یِتھے پٲٹھۍ ٲس جماعتہ برونٛٹھ کنہِ تہٕ دور پنُن دامنِ مُبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤنِو سا، کُس ہے مسجد خٲطرٕ زٔمیٖن مٔلۍ؟ گۄڈٕنیُک اِنسان انبیاء کرامو پتہٕ درجاتن اندر ابا بکر صدیق رضی اللہ تعالیٰ۔ دوٚپُن، مہ حض گٔژھِو پریشان، مےٚ چھِ گرِ أنمُت یہِ کینٛژھا ٹھیٖلۍ ٲس، سۄ أنمٕژ سۭتی، بہٕ حض دِمہٕ یِمن دۄن یتیٖم بچن 10 دینار یا رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ بنٲو اتھ محلس اندر مسجد شریف جناب نبی برحق صلی اللہ علیہ وسلم۔ مسجد شریف کیازِ چھِ بناونہٕ یِوان؟ اگر محلہٕ چھُ بچاوُن ڈرگ نِش، اگر محلُک جوان چھُ بچاوُن آن لاین گیمبلنگ نِش، یتھ منٛز کٔشیٖرِ ہُنٛد جوان چھُ 1.5 کرور رۄپیہِ ہاران، یتھ منٛز کٔشیٖرِ ہٕنٛز کوٗر چھِ 84 لچھ ہاران، یتھ منٛز آز خانن ہٕنٛدۍ خانہٕ گٔے تباہ تہٕ برباد۔ شراب لچھن منٛز سٲنۍ جوان بچہٕ تہٕ بچی شراب چنس منٛز آوٕرۍ، چٹہٕ کرنس منٛز آوٕرۍ، انجیکشن کرنس منٛز آوٕرۍ۔ یِمن ہٕنٛز عمر 13 ؤری پٮ۪ٹھ 32 ؤری میکزِمم، زیادٕ یِم شرابس تہٕ ڈرگس منٛز مبتلا، تِمن ہٕنٛز عمر چھِ 13 ؤری پٮ۪ٹھ 32 ؤری۔ اور ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، ییٚتہِ مےٚ 3 ؤری گُزٲرۍ، یِمن 3 ؤرین اندر وٕچھ مےٚ واریاہ مٲلۍ تِم، یِمن سوسایٹی اندر واریاہ عزت تہٕ وقار، یِمن سوسایٹی اندر یہِ گردن چھِ تھٔز آسان، تِمن چھُ پنُن وقار تہٕ مقام، مگر تِمن چھَنہٕ پتہٕے لٔجمٕژ۔ تِہنٛدۍ نیٚچوۍ چھِ گٔمٕتۍ شرابس اندر مبتلا۔ تِمو چھُ پانہٕ کوٚرمُت پُلیٖسس سۭتۍ رٲبطہٕ، پتہٕ چھِکھ تھاونٲومٕتۍ پنٕنۍ اولاد پانے بنٛد، پانے تھاونٲومٕتۍ۔ یِم چھِ ییٖتۍ گٔمٕتۍ شرابس اندر مبتلا۔ مےٚ کُن تھٲیزیو توجہ، اگر نہٕ تِمن جیلس منٛز ہفتس منٛز میلان چھُ، 15 دۄہہِ میلان چھُ، تِم چھِ بلیڈ تُلان، بلیڈ۔ تِم چھِ تُلان کانٛہہ نتہٕ کانٛہہ چیٖز، پتہٕ چھِ پننِس جسمس خاش دِوان، پننِس جسمس انتہٲئی زیادٕ زخمی کران، خوٗن والان، خوٗن۔ پتہٕ چھِ مجبوٗر گژھان جیل اتھارٹی تِمن کینٛہہ نتہٕ کینٛہہ دِنہٕ خٲطرٕ۔ یِمے چھِ ساسن منٛز، یِمے چھِ ہتن منٛز سٲنۍ جوان وٕنکیٚنس یِمن جیلن اندر بنٛد۔ واریاہ مٲلۍ چھِ پریشان۔ ییٚلہِ مےٚ تہِ اوس کُنہِ ساتہٕ مُلاقات آسان، تِم تہِ ٲسۍ یِوان پننٮ۪ن بچن مُلاقاتس۔ ییٚلہِ تِمن مےٚ کُن ٲس نظر پٮ۪وان، یِتھ پٲٹھۍ آسمان چھُ روٗد وسان، یِتھے پٲٹھۍ اوس تِہنٛزو چشمو اوٚش وسان۔ پتہٕ ٲسۍ دپان، میون نیٚچو تہِ چھُے اتہِ، أتھۍ حض تٔمِس کٔرۍزِ اتہِ تربیت۔ تٔمۍ چھُے میون ATM card نیومُت، تتھ منٛز ٲسۍ مےٚ 7 لچھ رۄپیہِ، تِم تہِ کٔرِن ضایع۔ تٔمۍ چھُے بیٚنہِ ہُنٛد مہر نیومُت، تِم تہِ کٔرِن۔ تٔمۍ چھُے گرس اندر یہِ کینٛژھا اوس، تہِ چھُے تٔمۍ نیومُت، تِم تہِ کٔرِن ضایع۔ وۄنۍ کٔرۍزٮ۪س اتہِ تربیت، ییٚلہِ اورٕ نیرِ ہے، سُہ گوٚژھ نہٕ بیٚیہِ آسُن شرابُک عٲدی، زارُک عٲدی۔ اگر بچاوٕنۍ چھِ پنٕنۍ محلہٕ، تِم کمہِ سۭتۍ بچن؟ ییٚلہِ پننٮ۪ن محلن ہٕنٛز مسجد تُہۍ کٔرِو آباد، مسٲیی درسگاہ سۭتۍ، صبٲیی درسگاہ سۭتۍ، پنُن نیٚچو أنۍہُن تھپھ کٔرِتھ۔ یہِ چھُ پرناوُن کتاب الایمان، یہِ چھُ پرناوُن حدیث جبریل، یہِ چھُ پرناوُن کتاب الآداب، یہِ چھُ پرناوُن کتاب الوضو، یہِ چھُ پرناوُن کتاب الصلاۃ، یہِ چھُ پرناوُن اخلاق، یہِ چھُ پرناوُن حیا، یہِ چھُ پرناوُن آخرتُک یہِ منظر یُس بہٕ تۄہہِ برونٛہہ کنہِ پیش اوسُس وُنیُک تام کران، کل نفس ذائقۃ الموت۔ بنٛد تھاونہٕ سۭتۍ ہیٚکن نہٕ یِم بدلِتھ کینٛہہ، یوٚتام نہٕ یِم قرآنس سۭتۍ یِن جوڑنہٕ، یوٚتام تام نہٕ یِم حدیث سۭتۍ جوڑن۔ جبریل آو انسٲنی شکلہِ منٛز در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، پنٕنۍ کوٹھ رلٲیِتھ زانویہِ مبارکن سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فأسند ركبتيه إلى ركبتيه ووضع كفيه على فخذيه، پنٕنۍ دۄشوے اتھٕ تھٲیِن پننٮ۪ن رانن پٮ۪ٹھ، تشہد کِس حالتس اندر بیوٗٹھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ لوٚگ سوال کرنہِ، فأخبرني عن الإيمان۔ مےٚ وَن تہٕ حض، ایمان کیٛاہ گوٚو؟ جنت میلہِ تٔمِس ییٚمِس ایمان۔ تَلہٕ سا یورٕ گٔژھِتھ پرٛژھ پننِس عیالس، دَپُس، ما معنی الایمان؟ یہِ ترٛٲیِو یہِ لڑٲے حنفی، شافعی، مالکی، حنبلی۔ أسۍ چھِ سٲری مُسلمان، أسۍ چھِ سٲری قابلِ وقار۔ ییٚمۍ تہِ کلمہٕ پوٚر، سُہ چھُ سانہِ کلُک تاج۔ کانٛہہ ہیٚکہِ نہٕ کٲنٛسہِ اسلام کہِ دٲیرٕ منٛز نٮ۪بر کٔڑِتھ۔ کوئی ٹھیکہ دار نہیں ہے، کوئی اہل سنت والجماعت سے کسی کو باہر نہیں نکال سکتا ہے۔ ہم سب کل بھی مسلمان تھے، آج بھی مسلمان ہیں اور ہمیشہ مسلمان رہیں گے انشاءاللہ۔ کسی کو کوئی اسلام سے باہر نکالنے کی اتھارٹی نہیں ہے۔ فیصلہ مولوی کرنے والا نہیں ہے، کوئی عالم کرنے والا نہیں ہے، فیصلہ کرنے والا اللہ بزرگ برتر ہے۔ جس نے یہاں ایمان سیکھا ہوگا، جس نے یہاں ایمان کے مطابق اپنی زندگی بسر کی ہوگی، اسی کو وہاں کامیابی ملے گی۔ چاہے وہ پھر حنفی ہی کیوں نہ ہو، شافعی ہی کیوں نہ ہو، مالکی ہی کیوں نہ ہو، چاہے وہ اہل الحدیث اپنے آپ کو کہتا ہو، شافعی بھی مسلمان ہے، حنفی بھی مسلمان ہے، اہل الحدیث بھی مسلمان ہے۔ صرف دو چیزوں سے پرہیز کرنا لازمی اور ضروری ہے۔ پہلا چیز، شرک گژھِ نہٕ آسُن کینٛہہ۔ شرک گژھِ نہٕ آسُن۔ اگر شرک اوس، تیٚلہِ چھُ ربن کوٚرمُت اعلان، ومن يشرك بالله فقد حرم الله عليه الجنة ومأواه النار وما للظالمين من أنصار۔ یِمن ون، یُس شرک کران کران مےٚ کُن یِیہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ جنت تھوٚومُت حرام پروردگارن۔ شرکس کٔرِو قلہ قمع، شرکس کٔرِو بیخ کُنی، شرک مہٕ دِیِو پننٮ۪ن محلن منٛز کرنہٕ، پننٮ۪ن مسجدن منٛز کرنہٕ۔ پتہٕ تُہۍ حنفی چھِوا، شافعی چھِوا، مالکی چھِوا، یہ ضروری نہیں ہے کہ آپ کو جمعیت اہل الحدیث کا ممبر لازمی اور ضروری بننا ہے۔ ہم اس لیے یہاں پہ وعظ و تبلیغ کے لیے نہیں آئے کہ آپ کو ہم جمعیت اہل حدیث کے ساتھ منسلک کرنے پہ یہاں پہ وعظ و تبلیغ کرتے ہیں۔ ایسی کوئی بات نہ تھی، نہ ہے، نہ رہے گی۔ ہم صرف اسلام کی حق ادائیگی یہاں پہ کرنے کے لیے تشریف آور ہوئے ہیں۔ ہمیں کبھی یہ ذہن میں نہیں رہا ہے کہ سانہِ ذریعہٕ گژھِ پتہٕ کانٛہہ جمعیت اہل حدیثٕچ ممبرشپ ژٹُن۔ أسۍ ییٖتیٛاہ چھِ، بہت ہے، ہم جتنے ہیں بہت ہے۔ اگر أسی آسہٕ ہاو ہاوٕنۍ لایق تہٕ باوٕنۍ لایق، اسہِ اوس نہٕ مزید ممبرشپ ژٹنٕچ ضروٗرت کینٛہہ۔ مگر آز چھنہٕ فرقہ کینٛہہ۔ ییٚلہِ اہل حدیث سٕنٛدٮ۪ن معاملاتن کُن تہِ چھِ نظر دِوان، سُہ تہِ چھُنہٕ الگ تھلگ نظرِ یِوان۔ اہل حدیث تہِ چھُ تیُتھُے معاملاتن منٛز یِتھۍ باقٕے نظرِ یِوان۔ مُمکِن چھُ باقیو منٛز ہیٚکہِ سانہِ کھۄتہٕ کانٛہہ اعلیٰ ٲسِتھ۔ أسۍ تہِ چھِنہٕ تیٖس مال خان زیادٕ کینٛہہ۔ اسہِ تہِ چھِ واریاہ خٲمی تہٕ کمزوری تہٕ نوتوٲنی۔ پنٕنۍ معاملات کٔرِو صحیح، پنُن اخلاق کٔرِو صحیح، پنُن کردار کٔرِو صحیح، پنُن گفتار کٔرِو صحیح، پنُن رفتار کٔرِو صحیح۔ بہٕ ونہو، تیٖژ چھو خٲمی معاملاتن اندر، تیٖژ چھو خٲمی اخلاقیاتن اندر۔ اگر تِمن خٲمین یی پردٕ تھوٚد تُلنہٕ، تیٚلہِ ہیٚکِو نہٕ تُہۍ میون وعظ سماعت کٔرِتھ کینٛہہ۔ بہٕ چھُس تالہِ پٮ۪ٹھ کھۄرن تام گۄناہ گار۔ مےٚ چھُ منٛزٕ پنُن وجوٗد دِوان گوٲہی، ژٕ چھُکھ نہٕ وعظ پرنس قٲبِل کینٛہہ۔ مگر ییٚمۍ سفید لباس لوگ، یہ صرف رفع الیدین اور آمین بالجہر تک محدود نہیں رہنا چاہیے۔ اگر ہماری مسجدیں اس لیے الگ ہے کہ ہم رفع الیدین اور آمین بالجہر تک محدود رہے، پھر بقول شیخ الاسلام، بقول شیخ الاسلام علامہ ابن باز رحمۃ اللہ علیہ، اگر رفع الیدین تہٕ آمین بالجہر خٲطرٕ یوت مسجد الگ کرِ، تیٚلہِ چھُنہٕ یہِ منہج سلف الصالحس خدمت۔ أسۍ گژھو پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ آسٕنۍ ہاوٕنۍ لایق تہٕ باوٕنۍ لایق۔ سون خاندر، سٲنۍ دُکاندٲری، سون لین دین، سٲنۍ ہمسایگی، سٲنۍ رشتہٕ دٲری، سٲنۍ دۄن بٲژن ہُنٛد تعلق، سون وۄتھُن تہٕ بِہُن، یہِ گژھِ آسُن بمطابق لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ تیٚلہِ چھِ أسۍ پننِس پانس وننس لایق، أسۍ ہسا گٔے منہج سلف الصالحٕکۍ پیروکار۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، ایمان ییٚمِس آسہِ تٔمۍ سٕے میلہِ جنت۔ یورٕ گٔژھِتھ پرٛژھِو، یورٕ گٔژھِتھ پرٛژھِو پننِس عیالس، دٔپِوس جبریٖل آو سوال کرنہِ، سوالس منٛز کوٚرُن دوٚیِم سوال، فاخبرنی عن الایمان، مےٚ ؤنِو ایمان کیٛاہ؟ ایمان کیٛاہ گوٚو؟ بہٕ تہِ چھُس 10 بٲژن ہُنٛد زیُٹھ، ژٕ تہِ چھُکھ 10 بٲژن ہُنٛد زیُٹھ۔ مےٚ چھا زانٛہہ کورِ ووٚنمُت بہٕ وَنے ژےٚ حظ ایمان کیٛاہ گوٚو؟ ووٚنمُت چھُما؟ کالچن چھُما عیال روٚٹمُت بہٕ وَنہو اسلام کیٛاہ گوٚو؟ روٚٹمُت چھُما زانٛہہ؟ مےٚ چھُ کالچن تہِ فِکر نیٚچی اوٚنا زیٖنِتھ 1000 رۄپیہِ، 2000 رۄپیہِ، 10,000 رۄپیہِ۔ میٲنِس نیٚچوِس چھا ایمان، اسلام؟ أمِس نہ چھِ مٲلۍ سٕے فِکر، نہ چھِ ماجے فِکر۔ یہِ گٔیاوا باٹنی کلاس دِنہِ، زولجی کلاس دِنہِ، کیمسٹری کلاس دِنہِ؟ اگر مٲلِس چھُ کوچنگ سینٹر پٮ۪ٹھ فون یِوان، نیٚچو اوسُے نہٕ آمتُے از فزکس کلاسس، کیمسٹری کلاسس، یہِ اوسُے نہٕ باٹنی کلاسس آمُت کینٛہہ۔ کالچن چھُ خاندارنہِ رٹان یہِ مول، دپان چھُس، زن چھِ مےٚ کترِ، بہٕ چھُس یِہنٛدِ خٲطرٕ محنت کران، أمۍ چھُے نہٕ از باٹنی کلاس دیُتمُت۔ دۄن بٲژن چھِ گژھان پانہٕ ؤنۍ لڑٲے، نیٚچوِس چھُنہٕ توٚتام یِوان بتَے دِنہٕ، یوٚتام نہٕ نیٚچو معٲفی ہیٚیہِ، ابا مےٚ پیٚیہِ از کٲم، پگہٕے پٮ۪ٹھ گژھِ نہٕ باٹنی، زولجی، کیمسٹری کلاس مِس۔ اگر نہٕ نیٚچو رٮ۪تس یی مسجد منٛزٕے، مٲلِس چھا فِکر؟ فِکر چھا؟ وۄنۍ کُس ذِمہٕ دار؟ نیٚچو کِنہٕ مول؟ نیٚچو کِنہٕ مول؟ جواب دِیِو، مول۔ توے فرموو مسلم کتاب الامارہ کہِ حوالہٕ، ما من عبد، سُہ نارکریُک چھا، سُہ حیدر پوریُک چھا، سُہ ہرنُک چھا، سُہ بڈگامیُک چھا، ما من عبد، کانٛہہ تہِ بندٕ ییٚمِس رۄبن رعیت دِژ۔ کیٛاہ دِژنس؟ رعیت۔ شیخ الاسلام علامہ ابن باز، سٲری پٔرِو رحمت اللہ۔ ابن باز لیکھان، رعیت چھُ دۄیہِ قٕسمٕچ، اکھ گٔے رعیت صغریٰ، بیٛاکھ گٔے رعیت کبریٰ۔ بٔڑ رعیت، سۄ گٔے حکوٗمت، سُہ چھُ از زیُٹھ اَسہِ کٔشیٖرِ پھلٲنۍ، یہِ گٔے رعیت کبریٰ۔ رعیت صغریٰ گٔے، ژٕ تہٕ بہٕ چھِ ٲٹھن بٲژن، 10 بٲژن زِٹھۍ۔ ژےٚ دِژٕے رۄبن لۄکٕٹ رعیت، مگر اگر نہٕ ژٕ اتھ ووتمُت آسٮ۪کھ پننہِ فیملی، ریلیجسلی، اسلامکلی، مورلی، اگر ژےٚ یِم IPS بنٲیِتھ، IAS بنٲیِتھ، BTech تہٕ MTech کرنٲیِتھ، مگر نماز ٲسۍ نہٕ پران، قرآن اوسُکھ نہٕ پوٚرمُت، بخاری ٲسٕکھ نہٕ پٔرمٕژ، مسلم ٲسٕکھ نہٕ پٔرمٕژ کینٛہہ۔ مسجد عمر چھِ امے خٲطرٕ بناونہٕ یِوان۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ اگر گُزریو ییٚمِس یہِ لۄکٕٹ رعیت ٲس، وهو غاش لرعيته، ییٚمہِ دۄہ یہِ گُزریو، مگر أمۍ چھُ دھوکہٕ دیُتمُت پننِس رعیتس۔ دھوکہٕ کیٛاہ چھُنس دیُتمُت؟ أمۍ چھُ کورِ دیُتمُت داج 10 لچھن۔ أمۍ چھُ نیٚچوِس دیُتمُت کمپلیکس بنٲیِتھ۔ أمۍ چھُ دۄن نیٚچوٮ۪ن دیُتمُت الگ الگ مکان بنٲیِتھ۔ أمۍ چھِ 10 دُکان بنٲومٕتۍ۔ یہِ گوٚو دُنیا۔ مگر قرآن چھِنہٕ نہٕ پرنٲومٕتۍ، ایمانُک درس چھِنکھ نہٕ دیُتمُت۔ یہِ چھُ دھوکہٕ دِنہٕ وول پننِس رعیتس۔ وهو غاش لرعيته۔ أمۍ چھُ دھوکہٕ دیُتمُت پننٮ۪ن 10 بٲژن۔ پانہٕ چھُ اوسمُت نماز پران، مگر فاروق اعظم سُنٛد یہِ کردار، سٲری پٔرِو رضی اللہ۔ مسجد عمر رضی اللہ تعالیٰ عنہ ٲسِو زورٕ پران، پٔرِو زورٕ رضی اللہ عنہ، رضی اللہ عنہ۔ فاروق اعظم اوس سحرس وۄتھان، پتہٕ اوس عیالس تُلان، پتہٕ اوسُکھ پران سورہ طٰہٕچ آیت، وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا۔ اگر نہٕ یہِ آیت پرنہٕ سۭتۍ گژھِ ہن بیدار، پتہٕ اوس سرد آب انان، تُرُن آب، پتہٕ اوسُکھ چھِڑکاو کران، پتہٕ اوسُکھ بیٚیہِ پران سورہ طٰہٕچ آیت، وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا۔ مےٚ واز خانس، مےٚ تبلیغ کرن وٲلِس بزرگن وننہٕ کینٛہہ، یِمو چھِ خدمت کٔرمٕژ۔ زٕ ڈار صٲب چھِ ییٚتھس بِہِتھ، عزت کٔرنکھ عطا تۄہہِ سان، مےٚ سان۔ یِمو چھِ خدمت کٔرمٕژ، تۄہہِ ونہو بیٚیہِ پننِس پانس۔ وَن 30 ؤری ووتُے خاندٲرۍ کران۔ مےٚ تہِ، مےٚ چھُ وُنہِ بابہٕ صٲب زِندٕ، عمرِ کٔرنس برکت۔ بہٕ چھُس نہٕ خاندار وُنہِ کینٛہہ، وُنہِ چھُ مےٚ والد صٲب زِندٕ۔ ژےٚ ووتُے 30 ؤری خاندٲرۍ کران، وَن 30 ؤرین منٛز چھُتھا اَکہِ لٹہِ یہِ کردار اپنومُت؟ اگر نہٕ سحرن گوٚو عیال ہُشار، پتہٕ چھِ سیٚکھ سرد آبُک چھِڑکاو کوٚرمُت۔ کوٚرمُت چھُتھا زانٛہہ؟ کوٚرمُت چھا کٲنٛسہِ؟ یہِ آیت چھا پٔرمٕژ زانٛہہ سحرس؟ مسجد عمرُک پیغام، سٲری پٔرِو رضی اللہ تعالیٰ۔ سحرس پتہٕ ییٚلہِ پانہٕ وۄتھو، عیالس پرٕنۍ سورہ طٰہٕچ آیت، وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا۔ اللہ تعالیٰ عنہ کردار، سرد آبُک چھِڑکاو کرُن، توٚتام نہٕ کمرٕ منٛز نیرُن کینٛہہ، یوٚتام نہٕ عیال کرِہن بیدار۔ اگر نہٕ یہِ کوٚرُتھ، اگر امہِ بغٲر گُزریوکھ، ترٛےٚ مکان دِتھ أکِس أکِس بنٲیِتھ، 30 30 دُکان دِتھ أکِس أکِس بنٲیِتھ۔ حدیث چھُ ونان غدار چھُکھ۔ کیٛاہ چھُکھ؟ لفظ کوٚر مےٚ استعمال، کیٛاہ چھُکھ؟ غدار، غدار مول، غدار زیُٹھ۔ إلا حرم الله عليه الجنة۔ یِتھِس غدار مٲلِس چھُ جنت کوٚرمُت حرام پروردگار۔ یِتھِس غدار زِٹھِس چھُ حرام کوٚرمُت جنت ذاتِ پاکِ حضرت اللہ۔ حدیث جبریل چھُنہٕ صرف بوزنہٕ تہٕ پرنہٕ خٲطرٕ یوت کینٛہہ۔ أخبرني عن الإيمان، مےٚ ؤنِو ایمان کیٛاہ گوٚو؟ جنت الفردوسس چھُ گۄڈٕنیُک شرط ایمان۔ یۄس کوٗر بی ٹیک کرنٲوٕتھ یورٕ گٔژھِتھ کٔرۍزٮ۪س سوال، دٔپۍزٮ۪س، گوٚبرا، آز اوس مولوی صٲب دپان، پرٛٮ۪تھ کُنہِ لفظس چھِ آسان دۄیہِ قٕسمُک معنی۔ اکھ گوٚو لغوی معنی، بیٛاکھ گوٚو اصطلاحی معنی، اکھ گوٚو ڈکشنری معنی، بیٛاکھ گوٚو لٹریچرُک معنی۔ مےٚ وَن تہٕ گوٚبُر میون، لغوی طور کیٛاہ گوٚو ایمان؟ اصطلاحی طور کیٛاہ گوٚو ایمان؟ ہیٚکیٛاہ ؤنِتھ؟ ییٚمۍ حظ بی ٹیک چھُ کوٚرمُت، ییٚمۍ حظ ایم ٹیک چھُ کوٚرمُت، ییٚمۍ حظ ایم بی اے چھُ کوٚرمُت۔ جبریل آو علیہ الصلوۃ، سوال کیٛاہ کوٚرُن؟ أخبرني عن الإيمان، مےٚ ؤنِو ایمان کیٛاہ گوٚو، پتہٕ وَنہٕ بہٕ ایمان۔ فاروق اعظم فرماوان رضی اللہ تعالیٰ عنہ، أمۍ کٔرۍ واریاہ سوال تہٕ درٛاو۔ پتہٕ گٔے مےٚ کُن مخاطب محمد رسول اللہ۔ فقال لي يا عمر أتدري من السائل؟ عمر، زانہِ ہنا یہِ کُس اوس آمُت سٲیِل؟ مےٚ کوٚر عرض، قلت الله ورسوله أعلم، رب زانن، بیٚیہِ زانن تسُنٛد رسول صلی اللہ علیہ، مےٚ نہ حظ چھِ پتہ۔ قال فإنه جبريل أتاكم يعلمكم دينكم۔ یہِ سینٹنس تھٲیِو یاد، فإنه جبريل أتاكم يعلمكم دينكم۔ مسجد عمرُک پیغام، سٲری پٔرِو رضی اللہ تعالیٰ۔ مسجد عمر بناوہن امہِ موٗجوٗب، مشتاق احمد ویری تہٕ ڈار صٲب، شعیب صٲب تہٕ محمد مقبول صٲب، اطہر صٲب تہٕ شعیب صٲب، ارشد صٲب تہٕ بیٛاکھ میون عزیز، یِم کمہِ موٗجوٗب آمٕتۍ؟ مسجد عمر بناوہن امہِ موٗجوٗب، آتاکم یعلمکم دینکم۔ مسجد چھِ امہِ موٗجوٗب بناونہٕ یِوان تاکہِ اتہِ ہیٚچھناوو دیٖن۔ کیٛاہ ہیٚچھناوو؟ یتھ محلس دیٖنٕچ آسہِ معرفت، سُہ محلہٕ کامیاب۔ یتھ محلس میکڈمائزڈ روڈ مگر دیٖنہٕ نِش بے خبر، سُہ محلہٕ، زورٕ ؤنِو، سُہ محلہٕ ناکام۔ روڈ ٲسِن خام، مکان ٲسِن خام۔ کٲنٛسہِ صحابیس اوسا ماربل دار کچن، ماربل لٲگِتھ گرس؟ کٲنٛسہِ صحابیس اوسا ماربل وول مکان؟ اوسا؟ ماربل سۭتۍ چھا کامیٲبی کِنہٕ دیٖنہٕ سۭتۍ؟ کمہِ سۭتۍ؟ تِمن اوس مکان خام، دیٖن اوس پختہٕ۔ اسہِ چھِ مکان پختہٕ، دیٖن چھُ۔ تِمن ٲس مسجد خام، نماز ٲس پختہٕ۔ ییٚتہِ چھِ مسجد پختہٕ، نماز چھِ خام۔ أمِس چھُنہٕ 30 ؤرین نماز پرنہٕ پتہٕ وُنہِ تہِ پتہٕے ایمان کیٛاہ گوٚو، عملِ صالح کیٛاہ گوٚو۔ أتھۍ سۭتۍ کرٕ بہٕ اختتام، پتہٕ کرو مسجد عمر خٲطرٕ کینٛژھا جمع۔ کروا؟ تیٚلہِ سا اتھٕ تُلِو تھوٚد، یُس دپان جمع کرو، بہٕ تہِ تُلہٕ اتھٕ تھوٚد۔ نہ، لٔتی تُلوٕ، ہیوٚرُے پہم تُلِو۔ یوٗتاہ بہٕ دِمہٕ، سٲری دِن تیوٗتاہ۔ لفظ کٔرِوا مےٚ سۭتۍ؟ یوٗتاہ بہٕ دِمہٕ، سٲری دِن تیوٗتاہ۔ دیٖوا؟ یُس دپان بہٕ دِمہٕ تیوٗتاہ، اتھٕ تُلہِ تھوٚد۔ نہ، تۄہیو تُل اتھٕ تھوٚد۔ بہٕ چھُس دپان سٲری تُلِن۔ مولوی صٲب چھِ آسان کمٕے دِنہٕ وٲلۍ، بہٕ دِمہٕ کمٕے۔ مگر یِم ییٚتہِ خاندار چھِ، تِم دِن سٲری تیوٗتاہ۔ دِنا؟ نہ کتہِ، تۄہہِ نے تُلوٕے اتھٕ تھوٚد۔ یہِ ہسا چھُ اجر، یہِ چھُ دیٖنُک حصہٕ۔ بہٕ کیٛازِ چھُس اتھٕ تُلناوان تھوٚد؟ یہِ چھُ دیٖنُک حصہٕ۔ بہٕ ونہٕ ہا تھوٚد ؤتھِو، مگر تھوڑا گژھِ سۄ بے ادبی۔ یوٗتاہ مولوی صٲب دی، تُہۍ دیٖوا تیوٗتاہ؟ خاندار کۭتیاہ چھِ ییٚتہِ؟ یِم خاندار تِم ؤتھِن تھوٚد براہِ کرم، رۄب کرٮ۪کھ برکت۔ یِم خاندار گرن ہٕنٛدۍ۔ نہ سا کٕہٕنۍ چھُنہ خاندار۔ ہٲبتھ گوٚو، گۄڈٕنیُک ووٚتھ تھوٚد۔ یِم خاندار تِم ؤتھِن تھوٚد، یِم خاندار گرن ہٕنٛدۍ۔ ہے رۄبہ حض کرِ وۄنۍ عیالس یٲری۔ گٔے زٕ۔ یِم خاندار تِم ؤتھِن تھوٚد، ترٛیٚیِمہِ لٹہِ تہِ ووٚنُم۔ بہٕ وٕچھِ کۭتیاہ ؤتھِن تھوٚد۔ یہِ تہِ چھا خاندار؟ نہ سا نہ، سٲری چھِ خاندار۔ البتہ ییٚمہِ ساتہٕ چھُنہٕ کٕہٕنۍ خاندار، ییٚمہِ ساتہٕ چھِ سٲری کمزور۔ مسجد عمر بناوہون، بِہِو پتھر، بناوہون نا؟ انشاءاللہ۔ ییٚلہِ مسجد نبوی بنٲوٕکھ، کِژھ بنٲوٕکھ؟ یُس زیوٗٹھ پہم اوس، تٔمِس اوس کلہٕ لگان چھتس سۭتۍ۔ ییٚلہِ مسجد نبوی بنٲوٕکھ، کلہٕ کتھ سۭتۍ اوس لگان؟ چھتس سۭتۍ۔ از یۄس مسجد نبوی، تتھ چھِ اکوموڈیشن تیٖژ، تتہِ چھِ گژھان ایکوموڈیٹ ایٹ اے ٹایم 10 لچھ مسلمان۔ کۭتیاہ؟ 10 دینار کٔمۍ دِتمٕتۍ؟ ابو بکر۔ تتہِ چھِ یونیورسٹی چلان أنٛدرٕ کنہِ، تتہِ چھِ میلان سرٹیفکیٹ۔ یُس تتہِ پرِ، تتہِ چھِ کران MA، BA۔ Masjid نبویس أنٛدرٕ کنہِ، تِمن چھِ میلان MA certificate, BA certificate. ییٚمۍ 10 دینار گۄڈٕنیتھ دِتۍ، تتہِ چھِ نیران حفاظ، تتہِ چھِ نیران قرا، تتہِ چھِ نیران محدث، تتہِ چھِ نیران مفسر۔ ییٚمۍ 10 دینار گۄڈٕنیتھ دِتۍ، ییٖتیٛاہ قیامتس تام تتہِ ذِکر یی کرنہٕ، نماز یی پرنہٕ، تلاوت یی کرنہٕ، دروس یِن دِنہٕ، مفسر نیرن، محدث نیرن، قرا نیرن، حفاظ نیرن، سارنٕے ہُنٛد ثواب چھُ یکجا گژھان جمع ابا بکر صدیق رضی اللہ تعالیٰ۔ یُس دپان مسجد عمرس منٛز قیامتس تام یۄس نماز یی پرنہٕ، مےٚ گوٚژھ تمیُک ثواب۔ یژھان چھِوا؟ بہٕ تہِ چھُس یژھان۔ تُہۍ چھِوا یژھان؟ تیٚلہِ چھُ از کرُن پنُن تعاوُن پیش۔ مولوی صٲب، غربت حض کیٛاہ چھِ؟ تجارت چھُ کمزور۔ یُس از خاندر کران، تٔمۍ کوٚرا کانٛہہ سیُن کم کِنہٕ ہُررووُن؟ ہُرروو نا؟ غربت اگر چھِ، 18 سِنۍ بجاے کٔرۍزِہو شیٚے سِنۍ۔ 18 سِنۍ گٔیا 19 سِنٮ۪ن منٛز تبدیٖل کِنہٕ ٲٹھن سِنٮ۪ن منٛز؟ 19 سِنٮ۪ن منٛز گٔیا۔ وۄنۍ کمہِ خٲطرٕ چھُ غربت؟ مسجد خٲطرٕ، درسگاہ خٲطرٕ تہٕ دیٖنہٕ خٲطرٕ۔ توے فرمو رسول اکرم صلی اللہ علیہ وسلم، دیٖن گژھِ غریٖب۔ دیٖن کیٛاہ گژھِ؟ بدعت گژھن زیادٕ۔ بدعت خٲطرٕ چھِ پونٛسہٕ، 18 سِنٮ۪ن ہٕنٛدِ خٲطرٕ چھِ پونٛسہٕ، زوٗلہٕ خٲطرٕ چھِ پونٛسہٕ، امہِ پیپسی خٲطرٕ چھِ پونٛسہٕ، مگر مسجد خٲطرٕ چھِنہٕ کینٛہہ۔ گٔژھِو گۄڈٕنیُک مُسلمان کھڑا، یُس دَپہِ سیرِ گٔے میانہِ، یُس دَپہِ دارِ گٔے میانہِ، یُس دَپہِ دروازٕ گوٚو میون، یُس دَپہِ شِشتٕر گوٚو میون۔ سیرِ زٕ گاڑِ پنُن محترم ترٛٲینس جنتٕکۍ ٲٹھوَے دروازٕ یَلہٕ پروردگار۔ ٲٹھ گاڑِ چھُ سۄمبراونہِ، زٕ آیہِ، وۄنۍ روز شےٚ۔ زٕ گٔے پننِس محترم سٕنٛز، گٔے ژور۔ زٕ گٔے پننِس محترم سٕنٛز، گٔے شےٚ۔ بیٚیہِ زٕ، شےٚ آیہِ، زٕ گاڑِ روز ٲٹھو گاڑیو منٛز پرٕ۔ زٕ گاڑِ کُس دی بیٚیہِ؟ اکھ، گٔے ستھ۔ اکھ گٲڑۍ روٗز پرٕ، اکھ گٲڑۍ پٔتۍ کِنۍ، گٔے ٲٹھ، اکھ گٲڑۍ، گٔے نو۔ الحمدللہ، سیرِ آیہِ برابر۔ سیٖمٹ چھُ سۄمبراوُن 250 بیگ، 250 بیگ سیٖمٹ۔ گۄڈٕنِکۍ 10 بیگ کُس دی؟ گۄڈٕنِکۍ 50 بیگ کُس دی؟ ہاں؟ 15 پنُن محترم، 15 آیہِ، 250 والو 15، وۄنۍ روٗدۍ اتہِ کمٕے، وۄنۍ کوٗتاہ روٗد؟ 35۔ کوٗتاہ روٗد؟ 235۔ 35 بیگ کُس دی؟ ہاں؟ ہاں؟ 20 پنُن محترم، وۄنۍ روٗدۍ کٔژ؟ 215۔ 15۔ 15 گٔے ییٚمۍ سٕنٛدۍ۔ دپان وۄنۍ روٗدۍ 200۔ کۭتیاہ؟ 10، الحمدللہ۔ نہ، ہاں؟ 10۔ 20، الحمدللہ۔ جناب۔ ہاں؟ 10، الحمدللہ۔ 20، الحمدللہ۔ ناو لیکھنٲیزیو پانے پتہٕ۔ اہن حظ، 50 کُس دی؟ 50 بیگ۔ 50 بیگ کُس دی؟ ہاں؟ 20 پنُن محترم۔ ہاں؟ 50، الحمدللہ۔ رب کٔرِنو قبوٗل، جنتٕکۍ ٲٹھوَے دروازٕ ترٛٲونو یَلہٕ عیالس سان۔ حساب کٔرِو پانے کۭتیاہ آیہِ۔ 250 بیگ۔ بیٚیہِ چھِ الحمدللہ شِشتٕر 50 کوینٹل۔ 2 کوینٹل گٔے سانہِ طرفہٕ۔ مےٚ وَنیٛاو اَوَے، مےٚ وَنیٛاو اَوَے۔ چیک چھِ الحمدللہ۔ تھٲو بیٚیہِ حظ پتھر۔ 2 کوینٹل گٔے سانہِ طرفہٕ، وۄنۍ روٗدۍ 48۔ بہٕ وٕچھِ نارٕ کَرِکھ دِنہٕ 48۔ بہٕ وٕچھِ اکھ سیُن چھُ کم کرُن، اکھ اکھ سیُن، اکھ اکھ سیُن چھُ کم کرُن۔ وٕچھ بہٕ، نہ حظ، کھڑا گٔژھِو، کھڑا گژھنہٕ۔ 2 کوینٹل پنُن محترم، گٔے ژور۔ وۄنۍ روٗد 46۔ بیٚیہِ ژور کُس دی؟ بیٚیہِ 10 کُس دی؟ بیٚیہِ 20 کُس دی؟ کھڑا گٔژھِو مُسلمان، کھڑا گٔژھِو مُسلمان۔ رب کَرِوٕ پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ شِشتٕرس 50 کوینٹل چھِ سۄمبراوٕنۍ۔ شےٚ آیہِ، شےٚ، زٕ، زٕ تہٕ زٕ۔ وۄنۍ روٗدۍ اَسہِ 44 کوینٹل، 44 نفر گژھن کھڑا۔ اگر ساوتھس منٛز ییٖتیٛاہ مےٚ نفر آسن، بہٕ بناو زٕ پور، اکھ پور چھنہٕ کتھٕے۔ آز چھُ سرینگرس منٛز امتحان، میڈیا چھُ پام روزوٕ تۄہہِ۔ میڈیا چھُ دپنو ساوتھس منٛز چھُ بناوان أکسٕے مجلس منٛز۔ آز چھُ سرینگرس منٛز، سرینگرٕ کٮ۪ن روزِ پام، بہٕ کیٛاہ کرکھ؟ ییٚتہِ چھُکھ میڈیا، یہِ گژھٮ۪کھ لیٖک، دپن سرینگرٕ کیٛاہ ہیٚکہِ نہٕ 50 کوینٹل دِتھ۔ یہِ روزِ وۄنۍ پانس پام، شِشتٕرس 50 کوینٹل چھِ آیہِ، وۄنۍ چھِ اَسہِ 44 کوینٹل۔ 2 کوینٹل فیاض صٲب، اللہ تعالیٰ ترٛٲینس جنتٕکۍ دروازٕ یَلہٕ۔ وۄنۍ روٗدۍ 44 کوینٹل۔ 44 روٗدا کِنہٕ 42؟ 42، 42، 42 کوینٹل، 42 نفر وۄتھن تھوٚد۔ اکھ اکھ کوینٹل۔ وَن حظ۔ ہاں؟ 15۔ الحمدللہ۔ 15 کوینٹل تہِ آیہِ۔ 15 تہٕ 8 کٔژ گٔے؟ 23۔ وۄنۍ کٔژ روٗدۍ 50ن؟ وۄنۍ کٔژ روٗدۍ؟ 27 نفر گژھن کھڑا۔ 27 نفر۔ اہن حظ، کھڑا گٔژھِو، کھڑا گژھنس تہِ اجر۔ 1 کوینٹل، 1 کوینٹل، 1 کوینٹل، 1 کوینٹل، 2 کوینٹل، الحمدللہ رب العالمین۔ پانٛژھ، ژور، الحمدللہ رب العالمین۔ وۄنۍ روٗد کمٕے۔ پانٛژھ، الحمدللہ۔ 15 کوینٹلو خٲطرٕ 15 نفر۔ ششتٕر کٔرِو مکمل۔ تتیُک گوبر کرِ کم پروردگار، تتیُک بوج کرِ کم پروردگار۔ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ حض؟ زٕ۔ وۄنۍ روٗد 13۔ 13 نفر گژھن کھڑا۔ گوٚو گوٚبُر میون کھڑا، وۄنۍ روٗدۍ 12۔ أمِس ترٛٲیِن جنتٕکۍ ٲٹھوَے دروازٕ یَلہٕ عیالَس سان۔ وۄنۍ روٗدۍ 12، 12 نفر گژھن۔ اکھ، وۄنۍ روٗدۍ 11، 11 نفر گژھن کھڑا۔ زٕ، وۄنۍ روٗدۍ نو، نو نفر گژھن کھڑا۔ یِم چھِ مےٚ تھوڑا بیمار، یِمن کٔرِن شفایہِ کاملہ۔ اہن حض، 1 کوینٹل، وۄنۍ روٗدۍ ٲٹھ۔ 1 کوینٹل، وۄنۍ روٗدۍ ستھ۔ 2 کوینٹل، وۄنۍ روٗدۍ پانٛژھ۔ 1 کوینٹل، وۄنۍ روٗدۍ ژور، ژور نفر۔ 1 کوینٹل، وۄنۍ روٗدۍ ترٛےٚ۔ 1 کوینٹل، وۄنۍ روٗدۍ زٕ، زٕ نفر گژھن کھڑا۔ زٕ، الحمدللہ۔ ششتٕر تہِ گوٚو برابر، سیٖر تہِ گٔے برابر، سیٖمٹھ تہِ گوٚو برابر۔ دارِ ٲٹھ، دروازٕ ترٛےٚ۔ دارِ ٲٹھ، دروازٕ ترٛےٚ۔ ٲٹھ نفر داریو خٲطرٕ۔ اکھ دٲر کُس دی؟ گۄڈٕنِچ دٲر۔ الحمدللہ رب العالمین۔ اکھ دٲر گٔے زٕ دارِ، شےٚ دارِ روزٕ پرٕ۔ کٔژ حض؟ زٕ دارِ گٔے ژور، وۄنۍ روز ژور دارِ۔ ژور نفر گژھن کھڑا، ژور مسلمان، زٕ پنُن محترم، وۄنۍ روز زٕ، زٕ پنُن محترم، ترٛےٚ دروازٕ بس۔ دارِ ٲٹھ، ترٛےٚ دروازٕ، ترٛےٚ مسلمان گژھن کھڑا۔ پنُن محترم گوٚو کھڑا ترٛٮ۪نوَے دروازٕ دِنہٕ خٲطرٕ۔ ترٛٲونو جنتٕکۍ ٲٹھوَے دروازٕ یَلہٕ۔ پٔرِو الحمدللہ، الحمدللہ رب العالمین۔ پٔرِو دعا، ربنا تقبل منا انک انت السمیع العلیم۔ مسجد عمر ٲس بناوٕنۍ، عمر سُنٛد کردار ہوو نارکرکیو مسلمانو، کٔرنو عمرس سۭتۍ ہمسایگی عطا۔ پٔرِو رضی اللہ تعالیٰ عنہ۔ کٔرنو صحابن سۭتۍ ہمسایگی عطا، کٔرنو ہمو تہٕ غمو نِش آزاد، کٔرِن یتھ علاقس عبدالآباد، یتھ محلس عبدالآباد۔ اگر نہٕ وۄنۍ کٲنٛسہِ اکھ دٲر، 50 رۄپیہِ، 100 رۄپیہِ، تِم گژھن پتہٕ مایوس۔ صفن منٛز تہِ پھیٖرِو، ییٚمِس 10 رۄپیہِ، 50 رۄپیہِ، 100 رۄپیہِ، صفن منٛز پھیٖرِو، توٚتام کرو دعا۔ یِم ییٚمہِ محلٕکۍ بیمار، تِمن شفا۔ یِم مےٚ ڈایسس پٮ۪ٹھ بُزرگ، دٔچھِنۍ کھووٕرۍ پنٕنۍ بُزرگ، یِمن سارنٕے ہٕنٛدۍ جٲیز حاجات کٔرِن روا، یِہِنٛدۍ خدمات کٔرِن قبوٗل۔ تحصیل بڈگامٕکۍ 20,000۔ تحصیل بڈگام دپان، أسۍ کیازِ تھٲیوٕ پتھ؟ دپان، 20,000 سانہِ طرفہٕ۔ کٔرنکھ تحصیلس تہِ برکت، ضلعس تہِ برکت، مرکزس تہِ برکت، کٔرنکھ علماہن تہِ برکت، کٔرنکھ کارکُنن تہِ برکت۔ ہرنُک راتھر صٲب بیمار، تس شفایہِ کاملہ، تس شفایہِ عاجلہ۔ ڈار صٲب زٕ چھِم ڈایسس پٮ۪ٹھ بِہِتھ، یِم چھِ وۄنۍ کمزور گٔمٕتۍ، کٔرنکھ ایٖمانس رٲچھ۔